السلام علیکم ورحمۃ اللہ وبرکاتہ۔ محترم ناظرین و سامعین، امید چھِ تُہۍ ٲسِو مع اہل و عیال بخیر و عافیت۔ ویڈیوس کُن لٔگِتھ یہِ تصویر، یۄس حضرت شیخ نور الدین نورانی رحمۃ اللہ علیہ ہٕنٛز مبارک مدفنٕچ چھےٚ، چرارِ شریف ناوٕ سۭتۍ یۄس أسۍ زانان چھِن۔ کٲشرٮ۪ن ہُنٛد اولیاء کرامن ہٕنٛدۍ تقدس کہِ حوالہٕ چھنہٕ پوٗرٕ دُنیاہس منٛز کانٛہہ مثال، مگر دورِ حاضرس منٛز یِمن اولیاء کرامن ہٕنٛدٮ۪ن مقدس مزاراتن سۭتۍ کم کم عمل چھِ یِوان کرنہٕ، کۄس کۄس بیہودگی اور بے حرمتی تہٕ بے ادبی چھِ یِوان کرنہٕ، تتھ پٮ۪ٹھ چھِ أسۍ بالکل خاموش، بلکہِ چھِ سۄ بے ادبی کرنس منٛز أسۍ بذات خود شٲمِل۔ یۄس یہِ تصویر چھےٚ، یتھ پٮ۪ٹھ تُہۍ وٕچھان چھِو کہِ زٕ دۄہ برونٛٹھ آو یوگا ڈے مناونہٕ۔ وۄنۍ اوسا اتھ یوگا ڈے خٲطرٕ چرارِ شریفُک یِہوٚے صحن ضروٗری؟ بہٕ چھُس سراسر یہِ ونان اور مانان کہِ یہِ چھِ اولیاء کرامن ہٕنٛدٮ۪ن مقدس مزاراتن سۭتۍ کھُلم کھُلا کھلواڑ تہٕ بے ادبی تہٕ بے حرمتی۔ کوٚت گٔے تِمن شکم پرست مولوین ہٕنٛدۍ عقل تہٕ فہم تہٕ سونچ تہٕ زبان، یِم تمہِ وِزِ ٲسۍ بٔڑۍ بٔڑۍ فتوا دٲیِر کران، یِمن تمہِ وِزِ کرٛیٚہن مازس دگ ٲس، ییٚمہِ وِزِ مفتی ایوب صٲبُن بیان طے گیاو کہِ تِہُنٛد بیان گژھِ چرارِ شریفس منٛز، تہِ دِژاو نہٕ تِمو گژھنہٕ، مگر یوگا ڈے آو اتٮ۪تھ مناونہٕ۔ اتھ پٮ۪ٹھ چھِ سارنٕے ہٕنٛزن زبانن مۄہر لٔگِتھ، اتھ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ احتجاج۔ یہِ چھےٚ حضرت علمدار کشمیرس سۭتۍ سراسر بے ادبی، سراسر بدتمیزی ہُنٛد عمل چھُ یہِ کہِ یُس اتٮ۪تھ یہِ چیٖز کرنہٕ آیہِ۔ اور یُتُے یوت نہٕ کینٛہہ، کینٛہہ دۄہ برونٛٹھ آسہِ وٕچھمُت عُرسٕکہِ حوالہٕ یا کانٛہہ دۄہ ییٚمہِ دۄہ مخصوٗص چھُ آسان، تمہِ دۄہ چھِ سٲنی کٔشیٖرِ ہٕنٛدۍ تِم تعظیٖم وٲلۍ حضرات ڈول تہٕ نگار تہٕ باجا ہٮ۪تھ واتان اور دمٲلۍ چھِ تُلان یِمن زیاراتن پٮ۪ٹھ، مقدس مقاماتن پٮ۪ٹھ، یہِ سمجھِتھ کہِ یہِ دمٲلۍ چھےٚ امہِ عبادتُک اکھ حصہٕ، ییٚمہِ خٲطرٕ شریعت بالکل منع چھِ فرماوان کہِ میوٗزک چھُ حرام، دمٲلۍ چھِ حرام، نژُن گٮ۪وُن چھُ حرام۔ اور أسۍ چھِ سمجھان کہِ یہِ چھُ یِمن ولی خداین ہٕنٛدِس شانس منٛز تعظیٖم۔ افسوس تہٕ صد افسوس، یُس عمل کٔرِتھ پانہٕ علمدارس، تِہنٛدِس روحِ پاکس تکلیف آسہِ واتان، تِم ناراض آسن گژھان، سُے عمل چھِنہٕ أسۍ سمجھان کہِ یِہوٚے چھُ خوشی ہُنٛد عمل، یِہوٚے چھِ یِہنٛدِ رضہُک عمل۔ انتہٲیی بے حرمتی ہٕنٛدۍ اعمال چھِ وٕنکیٚنس کشمیرس منٛز اولیاء کرامن ہٕنٛدٮ۪ن مقدس مزاراتن سۭتۍ گژھان۔ دمٲلۍ، ڈانس، ڈول ڈھماک، میوٗزک شرعاً تہِ حرام اور یِمن اولیاء کرامن ہٕنٛدٮ۪ن روحِ پاکن تہِ تکلیف واتناونُک اکھ بوٚڑ سبب۔ یِم یہِ سمجھِتھ چھِ کران، عبادت سمجھِتھ یا اکھ رسم و رواج سمجھِتھ، یا یِم یہِ چھِ سمجھان کہِ یِمن ہُنٛد تعلق چھُ اولیاء کرامن ہٕنٛدِس ذاتس سۭتۍ، تِمن پزِ یِمو چیٖزو نِش توبہٕ کرُن، باز یُن، خداے سٕنٛدِ تتھ عذابس مت دیٖتو دعوت، ییٚمہِ عذابہٕ نِش کٕہٕنۍ تہِ ہیٚکہِ نہٕ پتہٕ بٔچِتھ۔ نہ ہیٚکہِ عٲلِم تہٕ نہ ہیٚکہِ عام، نہ ہیٚکہِ امام صٲب تہٕ نہ ہیٚکہِ مقتدی، اور نہ ہیٚکن صالح تہٕ نہ ہیٚکن غیر صالح تمہِ عذاب نِش بٔچِتھ۔ اس لیے چھُ یُس یہِ یوگا چرارِ شریفس صحنس نٮ۪بر کَنہِ آو مناونہٕ، یہِ چھُ انتہٲیی ذلتُک تہٕ رسوٲیی ہُنٛد عمل۔ تِمن شخصن تہِ پزِ توبہٕ کرُن، اور بیٚیہِ یۄس امِچ ایڈمنسٹریشن چھےٚ، یِم اتہِ روزن وٲلۍ ذمہ دار چھِ، تِمن خٲطرٕ تہِ چھُ غٲرتُک مقام کہِ تِم کۭتیاہ بے شرم انسان چھِ، یِمو یہِ گوارا کوٚر، یِمو یہِ بے ادبی گوارا کٔر حضرت علمدار کشمیر علیہ الرحمہ ہٕنٛدِس مقدس مقاماتن، مقدس مدفنس پٮ۪ٹھ گژھِ برونٛٹھ کَنہِ دمٲلۍ تہِ، اَتی ڈول تہِ واینہٕ، اور پتہٕ یی اَتہِ یِم یوگا، یِم یِتھۍ پلیٖد اعمال یِن اَتٮ۪تھ کرنہٕ۔